تو غنیا، ژےٚ چھیا پتہ بہٕ ہا گٔیایس گان گُپنن گاسہٕ ترٛاونہِ۔ اہن، وۄنۍ آیہِ مےٚ اوترٕ پٮ۪ٹھ اتھ سنبھالتو یہِ بوٚٹھ اتٮ۪ن۔ اہن، اتھ تھاوتو تھوڑا بہت پاے ہی کٔڑِتھ۔ تو شیٖن چھُنہ پیوٚمُت۔ اہن، بیٚیو چھُ پٮ۪وان تہِ شیٖن، اوٚبرٕ آسمانو چھُ۔ مےٚ باسان، یتھ لگہِ واریاہ شیٖن۔ اہن، یُتھُے بہٕ کھژایس تو مےٚ ہاو لوٚگ دب غنیہ۔ تو مےٚ ہاو بیوٗٹھ کمرٕے تہٕ وٲے غنیو، غنیو۔ ونان ٲسے اوترٕ تام، یہِ سنبھالتو، یہِ سنبھالتو۔ تو ڈاکھ ہو گوٚو مےٚ کمرس، ژش ہو گوٚوم کمرس، ژش۔ اہن، بہٕ ناو چھَس ہٮ۪کان تھوٚد تہِ وۄنۍ ؤتھِتھ، بہٕ ہاو گٔیَس تِتھ پٲٹھۍ بِہِتھ۔ تو اہن، کرٛٮ۪کہٕ ساس دیُت مےٚ، اہن، آلو ما کوٚرُتھ ژےٚ واپس؟ نو ژےٚ چھے گُپنہٕ سٕنٛدِ کھۄتہٕ خطرناک نِندٕر پٮ۪وان۔ اہن، گُپنَنَے چھِ فرق، ژےٚ کَتہِ چھے؟ ژٕ چھُکھ تِتھ پٲٹھۍ شۄنٛگان، اِنسانَس چھُ باسان زہرٮ۪تھ چھُکھ اَپٲری موٗدمُت۔ ہتاے ساجا، ژےٚ ناے چھُے بِذٲتی تہذیٖبٕے قدم ترٛاونس۔ اہن نَے کیٛازِ؟ بہٕ ییٚلہِ سحرن کھوٚتُس یِمن گُپنن گاسہٕ ترٛاونہِ، تَلہ ژٕ کیٛازِ ہیٚچِکھ نہٕ کھٔسِتھ؟ اہنہِ ژےٚ ناے چھُے تہذیٖب دٲنۍ۔ یی اوسُے ونان اوترٕ تام تہِ، اصل پٲٹھۍ آس تہٕ اتٮ۪ن کھسان اصل پٲٹھۍ۔ اہنہِ ژٕ چھکھ آسان ہۄپٲرۍ ہُمن سۭتۍ کرٛٮ۪کہٕ دِوان تہٕ یپٲرۍ چھکھ آسان کھسان۔ اہنہِ نظر آس تھاوان بۄن کُن، ژےٚ چھی نا یِم ہمساے تہِ یِژھٕے نا، سلیٖم تہِ پیٚیی ژےٚ یِژھٕے۔ اہنہِ ضروٗری چھےٚ سلیٖمس آسنہِ کرٛٮ۪کہٕ دِنۍ۔ گۄڈٕ ٲسۍ زِ ہا یِمن گُپننٕے گاسہٕ واسہٕ ترٛاوان، اہنہِ پتہٕ ٲسۍ زِ ہا کران دربار أمِس سلیٖمس سۭتۍ، ییٚلہِ نہٕ تہذیٖبٕے اوسُے۔ لٲجِتھ پنٕنۍ خصلت ہاوٕنۍ اصلی۔ اہن سیوٚدُے ووٚنُن یورٕ، دوٚپمہِ مےٚ ہا لوٚگ دب، مےٚ ہا گوٚو کمرس ژش، مےٚ نیوٗتو ڈاکٹرس نِش۔ اہن ژٕ چھُکھ اورٕ دپان ژےٚ چھُے نہٕ تہذیٖبٕے، تہذیٖبٕے چھُے نہٕ۔ راتھ تام اوس ہم ونان، دپان اوس ہم، اگر نہٕ ژٕ یتھ گرس منٛز آسہِ ہم، بہٕ چھُس یِوان مرنس یتھ گرس منٛز۔ نو غنی خیر یہِ یا؟ یہِ یو صرف چٲنۍ ٹار، صرف چٲنۍ ٹار۔ یِس مالنہِ کھۄتہٕ بدتر کیٛاہ چھُے گوٚمُت؟ اہن گامس کوٚر تٔمۍ أٹۍ أٹۍ پان سُہ بِچور بدنام۔ یُتھ غنی کھۄرے ٹار ونان، أمۍ سُنٛد نہٕ بوزان کٕہٕنۍ۔ تو غنیہ، مےٚ ہاو چھِ چٲنۍ پَیی، وۄنۍ کر تو مہربٲنی، مہربٲنی کر تو۔ مےٚ نیوٗتو ڈاکٹرس نِش، بہٕ ناو ہٮ۪کان کینٛہہ چیٖزٕے تُلِتھ۔ اہن بہٕ ناو چھَس ہٮ۪کان کمبر نٮ۪مرٲوتھٕے، وۄنۍ کیٛاہ بنٮ۪م؟ تُلُتھ کیٛاہ بنہِ ژےٚ صُبحٲے پگہٲے مُصیٖبت؟ اہن ژٕ چھَکھ نا وٕچھان شیٖن کِتھ پٲٹھۍ چھُ وسان کھنٛگرِ؟ اکھ اکھ تھوٚو چھُ وسان، اگر اِنسانس پٮ۪ٹھ پیٚیہِ، مےٚ چھُ باسان 2 فُٹ گژھِ کم۔ اہن أتھۍ چھِنہٕ قہرس نیرکھا ژٕ ڈاکٹرس نِش۔ تہٕ وَلَے کٔرۍ نہٕ تھوڑا دور وور، کڑِ تام ییٚتٮ۪ن صبرٕے، کرِ آرام رژھا۔ اہن ژےٚ کتھ اوسُے صُبحٲے کھسُن یِمن گُپنن گاسہٕ ترٛاونہِ؟ ژےٚ نَے چھُے پٔہر أمِس وژھٕ ڈِوَرٲے نیران۔ زن نِیہ آسٮ۪کھ سۄ ژوٗرِ نِمٕژ، تِتھ پٲٹھۍ چھکھ ژٕ سارسٕے آسان دوران۔ نو ییٚلہِ بہٕ مرٕ، ادٕ نیٖہم پتہٕ ڈاکٹرس نِش۔ اہن مےٚ ہاو چھِ کمرس سۄ دگ، سۄ ہاو چھم کمرس دگ، ڈاکھ ہو گوٚوم کمرس۔ ژٕ چھُکھ دپان پرٛاٹھ کٔرِن دور، نہ وۄنۍ زن نہٕ کوٚرُن دور، تیٚلہِ گژھوٕے نہ پتہٕ أسۍ۔ اہن مےٚ ہاو چھُے سیوٚد وٕنکٮ۪ن کمبر بِہِتھ، بہٕ ناو چھسے ہٮ۪کان نٔمِتھ تہِ۔ اہن مےٚ ہاو ہیژاو ڈون پھش یتھ کِچنس دیُن۔ اہن مے قہر گوٚو، مے برٛیم آو تٔتھۍ سۭتۍ، بہٕ یا پتھر آیس لاینہٕ۔ اہن اوسے ونان گۄڈٕنیتھٕے، مےٚ دپیاوے اتھ سنبھالتو یہِ وترس اتٮ۪ن۔ اہن کتہِ مونُتھ ژےٚ میون؟ ییٚلہِ نہٕ مونتھٕے، ہۄتہِ چھُ پٮ۪ٹھ اتھ سیٖمٹ ترٲیِتھ۔ کیٛاہ گوٚوس؟ ہیرٕ چھُ اتھ سیٖمٹ ترٲیِتھ، تتہِ چھِ سۄ سِلپ گژھان ییٚلہِ شیٖن چھُ پٮ۪وان۔ انسانس اگر ڈٮ۪کہٕ وٮ۪کہٕ یی نا سیٖمٹس سۭتۍ، أتی مرِ، أتی یو أتی۔ ونان ٲسے تمہِ دۄہ، یہِ تھاوتو پٕلین کٔرِتھ، اہن تھوٚوُتھ اُگڑٕے تھۄگڑٕ۔ انسان چھُ کھٔر کٔرِتھ دب لگان ییٚلہِ اور چھِ کھسان۔ اہن ییٚلہِ نہٕ زانٛہہ میون تہِ مونتھٕے ژےٚ۔ ہتاے کرِ لوٚت، کرِ وۄنۍ لوٚت، مے کھالہِ ییٚتٮ۪ن وۄنۍ شٲشتٕے۔ اہن یہِ آسان مُصیٖبت صُبحٲے صُبحٲے۔ انسان وۄژھاو کمہِ خوشی سان، شیٖن اوس پیوٚمُت، خۄش گٔیاس بہٕ صُبحٲے صُبحٲے۔ مےٚ دوٚپ آز کرو گرے آرام زۄلہٕ نا، آز بیٚہمو اصل پٲٹھۍ گرِ، اتے تلہٕ بہٕ یِم مرژٕوانٛگن ورژٕوانٛگن، بیٚیہِ ژیٹہٕ ہا مُجہِ کیوٚو نا، اتے لگہِ ہا مزٕ بتہٕ پھٔلِس۔ اہنہِ کۄس ساج، نہ یتھ گرس منٛز ژٕ آسکھ تتھ گرس منٛز نَے انسان سکوٗن سان بیٚہہِ۔ اہن کیُتھ؟ نَے ژےٚ چھکھ پھتہٕ پھرٛٹھ، مےٚ چھِ چٲنۍ پَیی۔ مےٚ باسان ژٕ ٲسٕکھ مالِنے اوترٕ پٮ۪ٹھ ٹھیٖک۔ بہٕ ہا اوسُس یِمن بٔلۍ اَپُز وَنان، مےٚ چھُنہٕ أمِس وَرٲے لگنٕے، مگر اصلی ٲسٕکھ ژٕ مالِنے ٹھیٖک۔ تَے روزِ وۄنۍ دوٗر، وَلَے بہٕ ہا گژھٕ أمِس حبیب کھٔرِس نِش نہ۔ بہٕ ہا وَنہٕ وۄنۍ أمۍ سٕے کینٛہہ، گاڑِ رژھا پاڑِ رژھا وٕچھ اورٕ یورٕ نہ۔ وَلَے اگر گۄڈٕنیو کُنہِ جایہِ گاڑِ ہُنٛد صحیح تہٕ وَلَے تیٚلے یِمَے بہٕ تہٕ تیٚلے گژھو ڈاکٹر سٕے نِش۔ اگر نہٕ بَنیو ژھۄپہٕ کٔرِتھ اَسہِ بیٚیہِ أنٛدرٕ کَنۍ، پھَٹہِ أنٛدرٕ کَنے، وۄنۍ کَتہِ ژھٕنہٕ بہٕ پَنُن پان ہٹٲیِتھ چانہِ موٗجوٗب؟ آ، وۄنۍ کیٛاہ کَرَے بہٕ؟ ہتے ساجٲے، ساجٲے، تۄہہِ کیٛاہ ہے دٔلیٖل؟ یژھانٕے چھے، یژھانٕے چھے۔ نہ، یہِ غنی خٲرے اوس دَپان کیٛاہ تام ساجہ چھُ دَب لوٚگمُت، تہٕ یژھانٕے چھے، ٹھیٖکھٕے چھے ہَمے۔ ہتے مےٚ ہے ژھٕنۍ چاے واے تٔتی دٲرِتھ گیسسٕے پٮ۪ٹھ، مےٚ دوٚپ ڈاکھ گوٚوا چایہِ، گۄڈٕ یِمہٕ بہٕ ژےٚ نِش خبر أنِتھ۔ ہتے یژھانٕے چھے، یہِ کِتھَے پٲٹھۍ لوٚگُے ژےٚ دَب؟ ہاے میٛانہِ خۄداے، وٕچھ کُس دۄہ اوس آز، شیٖن تہِ اوس پٮ۪ٹھَے۔ یہِ حظ چھُ ییٚتہِ شیٖنسٕے منٛز اِنسانَس مُصیٖبت یِوان۔ تہٕ واے وَمَے لوٚگُے ساجہ۔ ہتاے کیٛاہ وَنَے ژےٚ بہٕ سلیٖمہ، سلیٖمہ۔ مےٚ باسان یِہوے چھُم ٲخری پَہر، یِہوے چھُم ٲخری پَہر۔ تَے ساے چھَم کمرَس دَگ، ساے چھَم کمرَس دَگَے۔ زَنَے چھَم کۄل کٔشیٖرِ چوب دِتمٕتۍ کمرَس، ساے چھَم دَگ۔ اَہَن زَنَے چھُم ڈیٚس پھَلنومُت کمرَس پٮ۪ٹھ، تِژھے چھَم موتٕچ دَگ۔ اَہَن أمِس غنی کھٔرِس نہ چھُ احسان دٲنۍ گژھان میٲنۍ۔ اَہَن وَدُن لوگ مےٚ أمِس برونٛٹھ کَنہِ، مےٚ دوٚپُس، مےٚ چھُ کمرَس دَگ، مےٚ نہِ ڈاکٹرَس نِش، ڈاکٹرَس نِش۔ اَہَن کُس غنی کھوٚر؟ أمۍ دوٚپُے گۄڈٕ، ییٚلہِ حالہ مےٚ بَنی گاڑِ وول، اَدٕ یِمَے بہٕ، اَدٕ گژھو پَتہٕ۔ تَے سلیٖمہ لٔسۍ ژےٚ بہٕ بَلاے۔ اَہَن ژٕ چھَکھ مےٚ پنٛنہِ بیٚنہِ ہِنٛدۍ کھۄتہٕ۔ تَے مےٚ ہے چھے موتٕنۍ دَگ کمرَس، موتٕنۍ دَگَے چھَم۔ تَے سِلِپَے گٔیَم اَتٮ۪ن سیٖمٹَس پٮ۪ٹھَے۔ تَے ڈَرکِیے پیٚیَس پٔتۍ وٲرۍ۔ سیوٚدَے گوٚو کمرَس ژَش، ژَشے گوٚو۔ ہتے ساجہ، لٔسۍ ژےٚ بہٕ بَلاے، ژٕ کیٛازِ چھَکھ غم بَران؟ خۄدایے کَرِ سورُے سہل۔ تَے وۄتھ أسۍ نیرو یِتھَے پٲٹھۍ ڈاکٹرَس نِش۔ وَلہِ ژٕ پرٛارَکھ غنی ٹوٹھنہِ گاڑِ، تیٚلے چھُ پَتہٕ گژھنُے ہوت اَسہِ ڈاکٹرَس نِش۔ وۄتھِ، گۄڈَے گژھو تیٚلہِ حکیٖم سٕے نِش نہ۔ وٕچھو وۄنۍ سُہ کیٛاہ وَنہِ، توتہِ دِیہِ دَگہِ ہُنٛد دَوا پھوٚلہٕ یا کَرِ دَگہِ ہُنٛد اِنجَکشَن۔ وَلَے پَتہٕ چھُ سہل۔ اَہَن توتہِ بَچَکھ اَمہِ دَگہِ نِش۔ یہِ ہَے چھِ موتٕنۍ دَگ آسان، خۄداے کٔرِنہِ رحم، خۄداے کٔرِنہِ رحم۔ اَہَن وَنان گوٚژھُے أڈجہِ ؤڈجہِ آسُن کینٛہہ گوٚمُت تہٕ پَتہٕ کیٛاہ ہے بَنہِ ساجہ۔ اَہَنہِ أتھۍ نہ چھُ مےٚ ژےٚ وَرٲے زٕ پَہَر نیران۔ تَے وۄتھ تیٚلہِ، تیٚلے گژھو أسۍ۔ تَے کَرِ وۄنۍ صبر سلیٖمہ، تَے کَرِ وۄنۍ صبر۔ بلکہِ زَن أمۍ غنی کھَرِ گاڑِ أنۍ کُنہِ جایہِ۔ اَہَنہِ اَدٕ چھُ نیٚبٕرۍ آسان دَزان، أنٛدٕرۍ چھُ أمِس واریاہ میٲنۍ ماے، واریاہ۔ نیٚبٕرۍ چھُ آسان یہِ شوریومُت۔ مگر ییٖژاہ ہے چھُ مےٚ أمۍ سٕنٛز پٮ۪ٹھ یقیٖن، یہِ ہاے اَنہِ گٲڑۍ۔ اَہَنہِ ہسپتالٕے گژھو، ہسپتالٕے۔ نہ، یِم حکیٖم کیٛاہ کَران؟ یِم چھِ دِوان اِنسانَس اگر تَپھ آسان، یِم دِوان چھاتہِ ہُنٛد دَوا۔ اَہَنہِ اگر دَگ آسان اِنسانَس، یِم دِوان تَپُک دَوا۔ نہ، یِمَے پھِرتھُر حکیٖمٕے أزِکۍ۔ اَہَنہِ وۄتھان پَتہٕ اِنسانَس وارَے دٲدۍ أنٛدرٕ۔ تہٕ اس لیے گژھو أسۍ ہسپتالٕے اگر أمۍ غنی کھَرِ گٲڑۍ أنۍ۔ اگر نہٕ سلیٖمہ گٲڑۍ أنہِ نَے، وَلَے تیٚلے گژھو پَتہٕ حکیٖم سٕے نِش۔ کَرِ تام لوٚت، کَرِ تام لوٚت۔ اَدٕ تُلہِ ٹھیٖک ہے چھُ ساجہ۔ وَلَے تیٚلے کَرَے بہٕ کٲمَے۔ بہٕ ہے یِمَے گَرے، بہٕ ہے دِمَے یِمَن چاے واے اَصٕل پٲٹھۍ۔ باقٕے ہے چھُ سہلٕے، مےٚ ہے دوٚپ ژےٚ چھُے یہِ سانٕے ٹھیٖکھٕے چھَکھا۔ اَہَنہِ وَلَے پرٛارِ تیٚلہِ 5-10 مِنَٹ، کَرِ صبر، وٕچھو وۄنۍ غنی ٹوٹھ تہِ کیٛاہ وَنہِ نہ۔ حبیٖب تہِ ہے درٛاو تٔمۍ سٕے سۭتۍ، وٕچھو وۄنۍ کیٛاہ پٕلانا آسٮ۪کھ۔ تہٕ تیٚلے کَرو کٲم، تیٚلے یِمَے بہٕ تہِ سۭتۍ تہٕ مےٚ تہِ ہے دِزِ ییٚتٮ۪ن کرٛٮ۪کھ تہٕ یَکجاہَے گژھو۔ اَہَنہِ مےٚ نا یی یایی، بہٕ ہے یِمَے جلدی بیٚیہِ واپَس، کَر ژٕ صبر ییٚتہِ۔